مسجد بناوٕنۍ تہٕ مسجد منٛز درسس منٛز بِہُن ٲخرتٕچ تیٲری۔ کیازِ ربن فرموو، یا ایھا الذین آمنوا اتقوا اللہ ولتنظر نفس ما قدمت لغد۔ اے تِمو لُکو یِمو ایمان چھُ اوٚنمُت، تلہ کھوٗژِو پننِس پروردگارس۔ ییٚلہِ تُہۍ پننِس پروردگارس بٔنِو کھوژن وٲلۍ، تیٚلہِ کَرِوٕ غیبی مدد پروردگار۔ مولوی صٲب، وۄنۍ چھا اجتماع یوت کرٕنۍ؟ مولوی صٲب، وۄنۍ چھا مسجدٕے یوت بناونہِ؟ مولوی صٲب، وۄنۍ چھا درسگاہٕے یوت بناوٕنۍ؟ بہٕ کرٕ ہا جُرت صدر ضلع سٕنٛدِ حٲضری اندر، أکِس گامس اندر چھِ مسجد بناوٕنۍ، سۄ چھِ ییٚتہِ تحصیلس اندر یِوان۔ تۄہہِ سارنٕے کرہو بہٕ گُزٲرِش، ییٚمہِ ساتہٕ تمہِ مسجدِ ہُنٛد ناد واتہِ، کٕہٕنۍ روٗزۍزیو نہٕ پتھ، کیازِ سۄ چھِ تتھ علاقس اندر مسجد بناوٕنۍ، یتھ علاقس اندر راتھ تام ٲسۍ ژوٗرمہِ دۄہہِ تہِ لاگان میتس ثواب واتناونہٕ خٲطرٕ گٮ۪ون۔